السلام علیکم ناظرین، کٲشُر خبرنامہٕ ہٮ۪تھ چھُس بہٕ ظہوٗر لولابی تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ تفصیٖل زاننہٕ برٛونٛہہ أزچٮ۪ن خاص خاص خبرن پٮ۪ٹھ اکھ نظر۔ یاسین ملک سٕنٛدِس عمر قٲد سزاہس کورٹس منٛز چیلنج، NIA طرفہٕ سزائے موت دِنُک مطالبہٕ۔ یاسین ملکس 4 ہفتن اندر اندر جواب دٲخل کرنٕکۍ ہدایت۔ سرحدی ضلعہٕ کٹھوعس منٛز دراندازی ہٕنٛز کوٗشش ناکام، اکھ پٲکِستان درانداز زخمی حالتس منٛز گرفتار، BSF طرفہٕ آپریشن جٲری۔ دٲخلہٕ وزارت طرفہٕ ہائی کورٹس منٛز بیان دٲخل، LGس پانٛژھ ممبر اسمبلی نامزد کرنٕکۍ اختیار، NC، PDP تہٕ کانگریس پارٹی طرفہٕ فٲصلٕچ مخالفت۔ شمٲلی کٔشیٖر کپوٲرِس منٛز 20 کوینٹل خراب پچ برآمد، فوڈ سیفٹی ڈپارٹمنٹ طرفہٕ 20,000 رۄپیہِ جُرمان، ملوث نفرن خلاف سخت کاروٲیی ہٕنٛز یقین دہانی۔ تہٕ پیش چھُ خبرن ہٕنٛز تفصیٖل۔ دِلہِ ہائی کورٹن چھِ تہاڑ جیلس منٛز بند یاسین ملکس NIA چہِ عرضی پٮ۪ٹھ 4 ہفتن اندر اندر جواب دٲخل کرنُک حُکم دیُتمُت۔ NIAن چھِ یاسین ملکس سزائے موت دِنُک مطالبہٕ کوٚرمُت۔ یہِ کتھ چھِ باوٕنۍ لایق زِ یاسین ملکس آو مئی 2022 منٛز دہشت گردی فنڈنگ کیس کِس سلسلس منٛز عمر قٲد سزا دِنہٕ۔ تاہم چھُ اتھ فٲصلس NIA طرفہٕ عدالتس منٛز چیلنج کرنہٕ آمُت تہٕ تِمو چھُ مطالبہٕ کوٚرمُت زِ یہِ سزا گژھِ سزائے موتس منٛز تبدیل کرنہٕ یُن۔ معاملس حوالہٕ سپدِ 10 نومبر دُبارٕ سماعت، یتھ دوران یاسین ملک سٕنٛز ورچوئل پیشی تہِ یقینی بناونہٕ یِیہِ۔ بارڈر سیکورٹی فورسز طرفہٕ چھےٚ کٹھوعس منٛز بین الاقوٲمی سرحدس نزدیٖک دراندازی ہٕنٛز کوٗشش ناکام بناونہٕ آمٕژ، یتھ دوران اکھ پٲکِستٲنی درانداز زخمی چھُ سپُدمُت، ییٚمہِ پتہٕ سُہ گرفتار تہِ کرنہٕ آو۔ وننہٕ چھُ یِوان زِ راج باغ سیکٹرس منٛز آیہِ آز دراندازن ہٕنٛز نقل و حرکت وٕچھنہٕ، ییٚمہِ پتہٕ BSF طرفہٕ دراندازن پٮ۪ٹھ گولہٕ بٲری کرنہٕ آیہِ۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ اکھ درانداز زخمی چھُ سپُدمُت، تتہِ چھِ باقی درانداز ژلنس منٛز کامیاب سپٕدمٕتۍ۔ ٲخری اطلاع واتنس تام ٲس BSFٕچ تلٲشی کاروٲیی جٲری۔ جموں کٔشیٖرِ اندر چھِ کشتواڑ تہٕ کۄلگٲمِس منٛز زٕ الگ الگ انکاونٹر جٲری، ییٚتہِ وقفہٕ وقفہٕ پتہٕ گولٮ۪ن ہُنٛد تبادلہٕ تہِ وٕچھنہٕ چھُ یِوان۔ خطے چناب کشتواڑس منٛز چھِ سیکورٹی فورس تہٕ ملٹنٹن درمیان انکاونٹر آز دوٚیمہِ دۄہ تہِ جٲری، ییٚتہِ وقفہٕ وقفہٕ پتہٕ گولٮ۪ن تہٕ دھماکن ہٕنٛز آواز تہِ بوزنہٕ چھِ یِوان۔ وننہٕ چھُ یِوان زِ انکاونٹر سپُد راتھ صبحٲے ڈول علاقس منٛز تَمہِ وِزِ شروع، ییٚلہِ سیکورٹی فورسز علاقس منٛز ملٹنٹن ہٕنٛز موجودگی حوالہٕ اکھ خاص اطلاع موصوٗل سپٕز۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ فوج طرفہٕ علاقُک گیرٕ کرنہٕ آو، تتہِ چھِ تِہُنٛد رٲبطہٕ ملٹنٹن سۭتۍ سپُد، ییٚمہِ پتہٕ جھڑپ شروع سپٕز۔ موقعس پٮ۪ٹھ دٲخلی تہٕ خٲرجی وَتہٕ مُکمل پٲٹھۍ بنٛد کرنہٕ آیہِ، تَتہِ چھُ آپریشن فی الحال لگاتار جٲری۔ جنوبی کٔشیٖر ضلعہٕ کۄلگٲمۍ کِس اکھال علاقس منٛز تہِ چھِ سیکورٹی فورسز تہٕ ملٹنٹن درمیان انکاونٹر آز 11مہِ دۄہ تہِ جٲری، ییٚتہِ لگاتار وقفہٕ وقفہٕ پتہٕ گولٮ۪ن ہُنٛد تبادلہٕ تہِ وٕچھنہٕ چھُ یِوان۔ جھڑپہِ منٛز چھِ زٕ فوجٕکۍ اہلکار جاں بحق سپٕدمٕتۍ، ییٚلہِ زن مزید نو اہلکار زخمی چھِ وننہٕ یِوان۔ علاقس منٛز ییٚتہِ مزید سیکورٹی فورسٕکۍ اہلکار طلب چھِ کرنہٕ آمٕتۍ، تتہِ چھِ ڈرون تہٕ ٹیکنالوجی ہُنٛد تہِ استعمال کرنہٕ یِوان تہٕ کواڈ کاپٹرو ذٔریعہٕ چھِ بمبٲری تہِ جٲری۔ یپٲرۍ چھِ پولیس تہٕ فوجس سۭتۍ وابستہٕ بڑِ افسرو تہِ جایہِ موقعُک دورٕ کوٚرمُت، ییٚتہِ تِمو صورتحالُک جٲیزٕ ہیوٚت۔ یہِ کتھ چھِ باوٕنۍ لایق زِ جموں کٔشیٖرِ اندر چھِ یہِ ییٚمہِ ؤریُک ساروٕے کھۄتہٕ بوٚڑ انکاونٹر ماننہٕ یِوان۔ مرکزی دٲخلہٕ وزارت طرفہٕ چھُ ہائی کورٹس منٛز بیان دٲخل کران وننہٕ آمُت زِ جموں کٔشیٖرِ اندر چھِ ایل جی یَس مخصوٗص اختیار زِ سُہ ہیٚکہِ پانٛژھ ممبران اسمبلی نامزد کٔرِتھ۔ حکوٗمت طرفہٕ چھُ وننہٕ آمُت زِ ایل جی ہیٚکہِ حکوٗمتس مشورٕ پرٛژھنہٕ ورٲیی ایم ایل اے ین ہٕنٛز نامزدگی کٔرِتھ۔ یہِ کتھ چھِ باوُن لایق زِ پارلیمنٹ طرفہٕ آو 2013 منٛز جموں کشمیر تنظیٖم نو ایکٹس منٛز ترمیٖم کرنہٕ، یتھ دوران ایل جی یَس یِم اختیار دِنہٕ آیہِ۔ ایل جی سٕنٛدِ ذٔریعہٕ پانٛژن ایم ایل اے ین ہٕنٛز نامزدگی حوالہٕ چھُ نیشنل کانفرنس پارٹی ہٕنٛدۍ ترجمان عمران نبی ڈار سٕنٛدِ طرفہٕ وننہٕ آمُت زِ تِم چھِ امہِ حوالہٕ عدالتی فٲصلُک انتظار کران۔ تِمو ووٚن زِ اُمید چھِ عدالتہٕ طرفہٕ یی انصاف کرنہٕ۔ جو ایم ایچ اے کا اسٹیٹمنٹ آیا ہے، تقریباً ایک سال کے بعد انہوں نے اپنا ریپلائی دیا ہے ہائی کورٹ میں، اور یہ اسی چیز کی عکاسی کرتا ہے جو جے اینڈ کے ری آرگنائزیشن ایکٹ بولتا ہے۔ تو I am not surprised, we are awaiting, ہم ویٹ کر رہے ہیں کہ جو کورٹ کا ڈیسیژن ہوگا، اور ہم امید کرتے ہیں کہ کورٹ کا ڈیسیژن مبنی ہوگا جسٹس پہ، کیونکہ اگر یہ پریسیڈنس ایک بن گئی، it will have far reaching consequences. مطلب، یہ ایک ڈیموکریٹک الیکٹڈ گورنمنٹ کو جو ہے اس کے پاورز ختم کرنے اور اس سے چھیننے کے برابر ہے یہ۔ نیشنل کانفرنس کی سرکار اس ٹائم پہ یہاں پر ایک مینڈیٹ سے آئی ہے، لوگوں نے چن کے لایا ہے اس سرکار کو، اور اس سرکار کو کوئی بھی طاقت، کیونکہ ہم ڈیموکریسی میں رہتے ہیں، اس سرکار کو کوئی بھی طاقت نگیٹ نہیں کر سکتی ہے، کیونکہ یہ لوگوں کی سرکار ہے۔ اور ہم آپ کے ذریعے سے لوگوں کو بولنا چاہتے ہیں کہ اس ٹائم پہ یہ ایک پرابلم اگر جموں کشمیر کی ہے، یہ محدود صرف جموں کشمیر تک نہیں رہے گی، کل کو یہ پرابلم باقی اسٹیٹس میں بھی جا سکتی ہے۔ تو جتنی بھی ڈیموکریٹک فورسز ہے کنٹری میں اس ٹائم پہ، ان کو آواز اٹھانی چاہیے۔ اور اس ڈریکونین جو آج جموں کشمیر پہ مسلط کیا جا رہا ہے، ایک چنی ہوئی سرکار کو جو ہے سبورٹ اور اس کو سبجوگیٹ کرنے کی کوشش کی جا رہی ہے بائی سلیکٹڈ انڈیویجولز، یہ سراسر غلط ہے اور اس کو ہم قبول نہیں کرتے ہیں۔ ہم اویٹ کرتے ہیں، ابھی ہائی کورٹ کا ڈیسیژن نہیں آیا ہے، سو let us wait, اور امید کرتے ہیں کہ ہائی کورٹ جسٹس پہ مبنی پہ اس پہ ریئیکشن دے گا۔ اور جو ہم نے ہائی کورٹ میں عرضی ڈالی ہے کہ یہ جو اس کی ذمہ واری جو سلیکٹ کرنے ہیں یہ نامنیٹڈ ایم ایل ایز، یہ حق ہونا چاہیے ایک الیکٹڈ سرکار کو، نہ کہ ایک سلیکٹڈ انسان کو۔ پیپلز ڈیموکریٹک پارٹی ہٕنٛدۍ ترجمان موہت بان سٕنٛدِ طرفہٕ تہِ چھِ امہِ فٲصلٕچ تنقیٖد کران وننہٕ آمُت زِ یہِ چھُ غٲر جمہوٗری تہٕ غٲر ٲیٖنی اقدام۔ تِمو ووٚن زِ یہِ اختیار گژھِ صرف منتخب حکوٗمتس نِش آسُن۔ جمہوریت میں کہیں پہ بھی ایسے نظام کی کوئی جگہ نہیں، چاہے وہ پارلیمنٹ ہو، چاہے وہ اسمبلیز ہو مختلف اسٹیٹوں میں، لوگ ووٹ ڈالتے ہیں اور ایک نمائندے کو پرکھتے ہیں اور چنتے ہیں جو ان کے کام، ان کے جذبات، ان کے احساسات کی نمائندگی جو ہے وہ پارلیمنٹ میں یا اسمبلی میں کرے۔ اب جب آپ کو ایسے ہی سلیکٹ کر کے بھیجنے ہیں تو پھر تو الیکشن پروسیس کا کوئی مطلب ہی نہیں رہ جاتا ہے۔ میں یہ نہیں بولتا ہوں کہ اس سے پہلے نامینیشنز نہیں ہوتے تھے، لیکن نامینیشنز ایک الیکٹڈ گورنمنٹ کرتی تھی۔ الیکٹڈ گورنمنٹ کو جہاں پہ لگتا تھا کہ کہیں کسی طبقے میں کوئی سائنٹسٹ ہے، کوئی آرٹ ہے، کلچر ہے، میوزک ہے، یا کوئی اور سبجیکٹ میں کوئی انوائرمنٹلسٹ ہے جہاں پہ ان کی مہارت ہے اور ان کی کمی اسمبلی میں ہے اور وہ کچھ ویلیو ایڈیشن اسمبلی میں کر سکتے ہیں، تو ان کو نامینیٹ کیا جاتا تھا۔ یا کوئی ایسا طبقہ ہوتا تھا، پسماندہ طبقہ ہوتا تھا، جن کی ریپریزنٹیشن۔ پتہٕ خبرنامس منٛز تُہُنٛد دُبارٕ خیر مقدم۔ شُمٲلی کٔشیٖر کۄپوٲرِس منٛز چھِ أکِس کاروٲیی دوران 20 کوینٹل خراب پچ ضبط کرنہٕ آمژٕ۔ یہِ معاملہٕ آو تَمہِ وِزِ پیش، ییٚلہِ فوڈ سیفٹی ڈپارٹمنٹہِ طرفہٕ مارکیٹ چیکنگ کرنہٕ آیہِ۔ اَتھ موقعس پٮ۪ٹھ ییٚتہِ کٔہیان ہوٹلن، ریسٹورنٹن منٛز چھاپہٕ ترٛاونہٕ آیہِ، تَتہِ چھِ بٔڑِس مقدارس منٛز غٲر معیٲری سامان برآمد کرنہٕ آمُت، ییٚلہِ زن 20,000 رۄپیہِ جُرمانہٕ تہِ چھِ وصوٗل کرنہٕ آمٕتۍ۔ مارکیٹ چیکنگ آیہِ Food and Safety Assistant Director تہٕ تحصیلدار کپوارہ سٕنٛز سربرٲہی منٛز انجام دِنہٕ۔ اَتھ موقعس پٮ۪ٹھ چھِ تِمو یقین دہانی کٔرمٕژ زِ مُلوث نفرن خلاف یی سخت کاروٲیی عملہِ منٛز اننہٕ۔ इतनी बड़ी क्वांटिटी में यहाँ पे डंप किया जाएगा। आज हम सुबह से ही, डीसी साहब ने कहा कि ये मार्केट चेकिंग करो, तो सुबह से ही हम पुलिस, रेवेन्यू और तहसीलदार और Assistant Commissioner Food Safety along with my field staff, हमने आज यहाँ पर मुख्तलिफ जो यहाँ पर रेस्टोरेंट्स है उन पर चेक किया। तो आज इस वक्त 3 बजे हमें ये एक इन्फॉर्मेशन मिली है कि यहाँ पर कुछ जो ये टांगे हैं ना, पाची कश्मीरी में इसको कहते हैं, लगभग 10 क्विंटल्स एक जगह और दूसरी जगह लगभग 8 क्विंटल्स है ये जो फ्रीज़र में उन्हें रखा है। तो हमें लग रहा है कि ये टोटली ख़राब है। तो उससे हमने बात की तो उसने कहा कि मैं ये डिस्ट्रॉय करूँगा ऑफ it's own. तो मुझे इसमें पर्चा वर्चा ऐसा कुछ मत कीजिए, लेकिन गलती हुई है तो मैं आइंदा ऐसा कुछ नहीं करूँगा। तो ये चल रहा था, शायद इस एक दो तीन महीने से पहले भी ये काम कर रहा था, लेकिन उसका कहना है कि आज थोड़ा मुझे मार्केट नहीं चला है इन दिनों 10, 15, 20 से, इसकी वजह से ये इसकी जो भारी खपत है यहाँ पर हमने आज पकड़ लिया है, वो यहाँ पर मौजूद है। तो जो आइंदा भी ये ड्राइव कंटिन्यूसली रहेगा, हम लोगों को एश्योर करेंगे कि यहाँ पर किसी किस्म का ऐसा कोई गोश्त या चिकन, फ्रोज़न जो भी ख़राब मीट होगा जिससे हेल्थ रिस्क लोगों में हो जाए। کابینہ وزیر سکینہ ایتو سٕنٛدِ طرفہٕ چھُ وننہٕ آمُت زِ کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن منٛز مِلاوٹ رُکاونس حوالہٕ یِن سنجیدٕ قدم تُلنہٕ، یُتھ لُکن منٛز پٲدٕ سپُدمُت تشویش دوٗر سپدِ۔ تِمو ووٚن زِ پرٛٮ۪تھ ڈسٹرکٹس منٛز یِن فوڈ ٹیسٹنگ لیبارٹری قٲیِم کرنہٕ، یُتھ تمام کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن ہٕنٛز تحقیٖقات کرنہٕ یِیہِ۔ تِمو چھِ یقین دہانی کٔرمٕژ زِ کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن منٛز مِلاوٹس منٛز مُلوث نفرن خلاف یِیہِ نہٕ کُنہِ تہِ صوٗرتس منٛز بخشن۔ اور یہ کوئی آسان چیز نہیں ہے۔ لوگ آپ کی صحت کے ساتھ کھیل رہے ہیں اور آپ کو وہ چیزیں دے رہے ہیں، اتنی ملاوٹ ہو رہی ہے ہر ایک چیز میں۔ ہم لوگ حیران ہوتے ہیں جب ہمیں پتہ چلتا ہے، ڈاکٹرز بتاتے ہیں، جیسے جموں کشمیر میں ابھی 51,000 کے قریب کینسر پیشنٹس ہیں، اسی طرح لیور پرابلمز ہیں، سیروسز آف لیور ہے، باقی بیماریاں ہیں، ٹیومر، ہارٹ اٹیکس اچانک آ جاتے ہیں۔ ہم سب سوچتے ہیں، حیران ہو جاتے ہیں کہ کوئی بچہ جو ہے نہانے گیا ہے، وہاں سے ہارٹ اٹیک آ گیا ہے۔ تو ان سب کو کبھی ہم سوچتے ہیں کہ وجہ کیا ہے، کیا ریزن ہے، لیکن ریزن یہی ہے کہ اتنا زیادہ آپ کی ہر چیز میں جو آپ کھاتے ہیں اس میں اتنی زیادہ ملاوٹ ہے، اتنے زیادہ کیمیکلز ملائے جا رہے ہیں۔ مگر اس چیز میں سرکار بہت گہرائی سے سوچ رہی ہے۔ جو لوگ بھی اس میں ملوث ہے، چاہے وہ کون لوگ ہوں گے، کون لوگ نہیں ہوں گے، ان کے لیے کارروائی ہوگی، ان کو بالکل سزا ملے گی اور اس پہ روک تھام جو ہے وہ جموں کشمیر پردیش کانگریس پارٹی ہٕنٛدۍ MLA نظام الدین بٹ سٕنٛدِ طرفہٕ چھُ جموں کشمیر انتظامیہ تہٕ جموں کشمیر پولیسَس پٮ۪ٹھ الزام عٲید کرنہٕ آمُت زِ کانگریس پارٹی ہُنٛد پُرامن احتجاج چھُ ناکام بناونٕچ کوٗشش کرنہٕ یِوان۔ تِمو ووٚن زِ جوٚمِس منٛز آیہِ راتھ پولیس طرفہٕ کانگریس پردیش صدر طارق حمید قرہ تہٕ دوٚیمٮ۪ن لیڈرن سۭتۍ بدسلوکی کرنہٕ، یُس نہٕ کُنہِ تہِ صوٗرتس منٛز برداشت کرنہٕ یِیہِ۔ تِمو ووٚن زِ انتظامیہ طرفہٕ چھِ جمہوٗری آواز دباونٕچ کوٗشش کرنہٕ یِوان۔ تِمو ووٚن مزید زِ کانگریس پارٹی ہٕنٛز جدوجہد روزِ جٲری، یُتھ جموں کٔشیٖرِ ہٕنٛز ریاستی درجہٕ بحالی یقینی بناونہٕ یِیہِ۔ کہ جو ہم ایک جائز کمپین اپنے حقوق کی بحالی کے لیے چلا رہے ہیں اور جسے روز بروز عوام کی حمایت ریاستی سطح پر بھی، جموں کشمیر کی سطح پر بھی اور ملکی سطح پہ بھی حاصل ہو رہی ہے۔ اس سے لگتا ہے کہ اب جو موجودہ سرکار ہے یا یہاں کی مقامی انتظامیہ ہے، وہ کچھ گھبرا گئے ہیں اور زیادتیوں پہ اتر آئے ہیں۔ کل جموں میں جس طرح ہماری یہاں کمپین چل رہی ہے، جموں میں اس سے زوردار طریقے سے چل رہی ہے، وہ آپ نے دیکھا ہوگا۔ کل جو جموں میں اجتماع ہوا، اس میں خود طارق صاحب جو ہماری PCC کے پریزیڈنٹ ہیں، ادھیکش ہیں ہمارے، وہ خود موجود تھے۔ بہت ہی سینئر لیڈرز جو جموں کے ہیں، جموں کشمیر سے ہیں، وہ ان کے ہمراہ تھے۔ لوگوں کی اچھی خاصی تعداد تھی۔ انہوں نے باضابطہ 5 دن پہلے انتظامیہ سے اجازت مانگی تھی، لوکل ایڈمنسٹریشن کو مطلع کیا تھا کہ ہم جہاں اسٹیچو لگا ہے پل کے پاس ہری سنگھ صاحب کا، وہاں ہمیں شامیانہ لگانے کی اجازت دی جائے، تاکہ ہم اپنا اویئرنیس پروگرام جموں میں آگے لے جائیں پرامن طریقے سے، اور جس طرح ذی عزت شہریوں، ذمہ دار شہریوں کا طریقہ ہوتا ہے۔ کانگریس ایک وسطی کٔشیٖر بیٖروار بڈگٲمِس منٛز آو آز مِڈ ڈے میٖل ورکرو طرفہٕ زوردار احتجاجی مظٲہرٕ کرنہٕ۔ احتجاجس منٛز شٲمِل خواتیٖنو طرفہٕ چھُ تشویش باوان وننہٕ آمُت زِ یوٚدوَے تِم کٔہیا کالہٕ پٮ۪ٹھ سکوٗلن اندر پنٕنۍ خدمت انجام چھِ دِوان، تاہم چھنہٕ تِہنٛدۍ مطالبہٕ پوٗرٕ کرنہٕ یِوان، ییٚمہِ کِنۍ تِم مُشکِلن منٛز ہٮ۪نہٕ چھِ آمٕتۍ۔ تِمو ووٚن زِ تِمن چھِ صرف 1000 رۄپیہِ تنخواہ فراہم کرنہٕ یِوان، یُس تِمن سۭتۍ سراسر ناانصٲفی چھِ۔ تِمو چھِ حکوٗمتس اپیل کٔرمٕژ زِ تِہنٛدِس حقس منٛز گژھِ منیمم ویجز ایکٹ لاگو کرنہٕ یُن، یُتھ تِہنٛدۍ بٕتھِ یِنہٕ وٲلۍ مُشکِل دوٗر سپدن۔ أسۍ حظ چھِ سارٕ غریٖب، أسۍ حظ چھِ نیران صُبحٲے، نیران 10 بَجہِ، 4 بَجہِ حظ گَرٕ۔ اَسہِ حظ چھُنہٕ کانٛہہ سہارا آسان، اَسہِ حظ چھُنہٕ مازَس وقتَس پٮ۪ٹھ رۄپیہِ 10 آسان۔ بَچہٕ حظ چھِ بٮ۪مار، تٔمِس چھِ لَگان 4000، 5000۔ اَسہِ حظ چھُنہٕ تَنخواہ، اَسہِ حظ چھُ اَسہِ بَڑٲیِو سا۔ مہربٲنی کٔرِتھ مےٚ سۭتۍ أسۍ کٔرِو سا اپیٖل چھِ أسۍ کَران، اَسہِ بَڑٲیِو سا کینٛہہ تَنخواہ۔ بیٚیہِ ترٛٲیِو سا اَسہِ پَنُن تَنخواہ تہِ۔ بیٚیہِ ہُرٲیِو ؤری کِس ؤریَس تھٲیِو اَسہِ تَنخواہ چالوٗ۔ اَسہِ حظ چھِ تَران 1000، ؤری گٔژھِتھ، دۄیہِ وَہٕرۍ گٔژھِتھ 1000۔ پننہِ برادٔری منٛز یِمن کُکن کران گُزٲرِش۔ اگر أسۍ سٲری سَمہو، أکسٕے رَزِ لَمہو، اَدٕ کَتہِ رَہہِ اَسہِ کانٛہہ گاو؟ أسۍ چھِ مہربٲنی کران زَڈ آفِس بیٖرو، أمِس تہِ گُزٲرِش، کیٛازِ أسۍ چھِ رۄپیہِ 1000 چھُ اَسہِ تنخواہ۔ پرسٕکۍ تہِ چھِ پانٛژھ رٮ۪تھ اوٗرۍ، یوسٕکۍ تہِ چھِ پانٛژھ رٮ۪تھ۔ تُہۍ ؤنِو مےٚ، سون عیال کَتھ پٮ۪ٹھ پَکہِ؟ اگر ییٚلہِ کہِ زَن بَچَس آسہِ رۄپیہِ 30، 30 چھِ دۄہَس خرچہِ گَرِ۔ اَسہِ اوس بَچَس دۄہ تہِ صُبحٲے ہاکھ۔ وسطی کٔشیٖر گاندربلس منٛز تہِ آو آز مِڈ ڈے میٖل ورکرو طرفہٕ زوردار احتجاجی مظٲہرٕ کرنہٕ۔ احتجاجس منٛز شٲمِل خواتیٖنو طرفہٕ چھُ تشویش باوان وننہٕ آمُت زِ یوٚدوَے تِم کٔہیا کالہٕ پٮ۪ٹھ سکوٗلن اندر خدمت انجام چھِ دِوان، تاہم چھنہٕ تِہنٛدۍ مطالبات پوٗرٕ کرنہٕ یِوان، ییٚمہِ کِنۍ تِم مُشکِلن منٛز ہٮ۪نہٕ چھِ آمٕتۍ۔ تِمو ووٚن زِ تِمن چھِ صرف 900 رۄپیہِ تنخواہ فراہم کرنہٕ یِوان، یتھ پٮ۪ٹھ تِہُنٛد دۄہ گُزارُن مُشکِل چھُ۔ تِمو چھِ حکوٗمتس اپیل کٔرمٕژ زِ تِہُنٛد تنخواہ واگُزار کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ تہٕ تِہنٛدِس حقس منٛز گژھِ منیمم ویجز ایکٹ لاگو کرنہٕ یُن، یُتھ تِہنٛدۍ بٕتھِ یِنہٕ وٲلۍ مُشکِل دوٗر سپدن۔ سٲنۍ گُزٲرِش چھےٚ سرکارس تام یِہوٚے واتناوٕنۍ، اَسہِ حظ گٔے پٔتِم زٕ ؤری، نہ چھِ اَسہِ تنخواہ کُنہِ، نہ چھِ کینٛہہ۔ اَسہِ حظ اوس آسان 1000 رۄپیہِ، وُنہِ حظ چھِ دِوان 900 رۄپیہِ، مگر تِم 900 تہِ حظ گٔے اَسہِ زٕ ؤری وٕچھنَسٕے۔ سٲنۍ گُزٲرِش چھِ یِہوٚے، مطلب، اَسہِ حظ گٔژھ اَکھ ہُراوٕنۍ تنخواہ، بیٚیہِ ترٛٲیِن اَسہِ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ تنخواہ، اَدٕ حظ گژھو أسۍ سکوٗلَن منٛز بیٚیہِ تہِ، مطلب، کٲم کرنہِ۔ توٚتانٮ۪تھ مہٕ دِیِن اَسہِ، مطلب، أسۍ چھِ عمر عبداللہ سکینہ جی یوٚتُک کران، اپیٖل کران، اَسہِ حظ چھِ 30 رۄپیہِ دۄہَس، اگر حظ بَچَس دِمو رۄپیہِ 30، 100 تہِ دِمو، تَتھ نہ حظ چھُنہٕ یِوان کِہیٖنۍ۔ أسۍ چھِ تِمَن پُر زور اپیٖل کران، اَسہِ ہُرٲیِو سا تنخواہ۔ أسۍ نہ حظ گژھو نہٕ تیٖتِس کالَس سکوٗل بَتہٕ رَننہِ کِہیٖنۍ، ییٖتِس کالَس سٲنۍ مسلہٕ حل گژھن۔ أسۍ حظ چھِ یَژھان اَسہِ ہُرٲیِن۔ گاندربل پٮ۪ٹھٕے، أسۍ چھِ عمر عبداللہ ہٕنٛدِ کانسٹچُوینسی ہٕنٛدۍ۔ سون ووٹ چھُ ویلِڈ تھاوان، سون ووٹ چھُ جمہوٗریت بناوان، سون ووٹ چھُ قۭمتی ووٹ۔ أسۍ چھِ عمر عبداللہ سٲری پننہِ کانسٹچُوینسی ہٕنٛدۍ۔ أسۍ چھِنہٕ وۄپر کِہیٖنۍ۔ اگر أسۍ ووٹو وِزِ چھِ وَنان، أسۍ کَرو تُہٕنٛز کٲم، پَتہٕ کیٛازِ چھِنہٕ سٲنۍ کٲم کَران؟ أسۍ چھِ 30 رۄپیَن پٮ۪ٹھ سکوٗلَس منٛز، صُبحَس چھِ أسۍ 9 بَجہِ گژھان۔ تہٕ ناظریٖن، یہِ کٲشِر خبر نامو یوٚتنَس تام۔ 9 بجے سپدِ بیٚیہِ مُلاقات۔ فی الحال دِیِو اِجازت، خۄدایَس حوالہٕ۔